یتھ زمانس منٛز أسۍ وٕنکیٚس چھِ، یتھ زمانس متعلق فرمایکھ پیشن گویی۔ فرمووُکھ، "كيف بكم إذا فسق فتيانكم وطغى نساؤكم؟" اے میانیو صحابہ صٲبو، تُہُنٛد حال کیٛاہ آسہِ تَمہِ ساتہٕ، ییٚمہِ ساتہٕ تُہٕنٛدۍ نوجوان نافرمان گژھن؟ خدایا نجات۔ وٕچھان ٲسۍ ییٚمہِ اُمت کِس نوجوانس یہِ کِتھ کٲٹھۍ بَنہِ نافرمان۔ مرد ٲسِتھ آسہِ کَن ژۄمبان، عجیٖب غریٖب مَس آسہِ تھاوان، لباس آسہِ نہٕ أمِس سیوٚد کِہیٖنۍ، نٮ۪ماز آسہِ نہٕ پَران کِہیٖنۍ، راتَس آسہِ آسان یِمنٕے فِلمَن سۭتۍ، پب جی سۭتۍ، أتھۍ سۭتۍ آسہِ نوجوان آسان، چرسَس سۭتۍ، نشَس سۭتۍ، نہ خدا أمِس یاد، نہ نبی أمِس یاد، نہ آخرت یاد، نہ جنتٕچ فکر، نہ جہنمٕچ فکر۔ گوٚمُت اوٗرۍ، "فسق فتيانكم وطغى نساؤكم"، ییٚلہِ تُہٕنٛز خواتیٖن تہٕ مستوٗرات سرکش بنن، خدایا نجات، سرکشی کرن تِم، راتس آسن تِم ڈانس کران، مٲنٛزِ راتن منٛز آسن نژان، آسن نماز پران، نہ آسہِ کینٛہہ کران، لباس آسٮ۪کھ آسان، نیم برہنہٕ آسن، کانٛہہ خوف آسن تِمن قبرِ ہٕنٛدِ عذابُک، کُنے آسن نہٕ کھوژان۔ فرمووُکھ، توے آسہِ پروردگار بلایہِ سوزان، خدایا نجات۔ آسمٲنی بلایہِ آسن، نٔے نٔے دٲدۍ نیرن نٔنۍ۔ یہِ فرموو ارشاد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ بے حیٲیی گژھِ اُمتس منٛز، نٔے دٲدۍ نیرن نٔنۍ۔ شُگر کس ٲس پتہ؟ مےٚ ٲس نہٕ پتہٕے 50 ؤرین شُگر گوٚو کیٛاہ، بوٗزمُتُے اوس نہٕ۔ خداے بچٲیِن شُگرن رٔٹۍ۔ آز ٲس أکِس اکھ بٔچی، یۄس ٲس 6 رٮ۪تن ہٕنٛز، کٔژَن؟ دوٚپُکھ، أمِس چھُ شُگر۔ پتہٕ چھُ تٔمِس اکھ پتہٕ دوا چھُ، دوٚپُکھ، سُہ 1600 یِوان، کٔژَن؟ نٹھ ؤژھ مےٚ پتہٕ، ووٚد مےٚ تہِ، تِمو تہِ ووٚد۔ سانیو گۄناہو آے ولنہٕ یِم سٲنۍ شُرۍ تہِ۔ معصوٗم تہِ آے ولنہٕ، یہِ چھُ اصلی بڑٮ۪ن عذاب۔ تَمہِ خاندار تہِ اوسُس سۭتۍ، دوٚپُن، مےٚ چھُنہٕ یَتھ نرِ ہٮ۪س کِہیٖنۍ۔ دوٚپُن، یہِ چھِنہٕ مےٚ نٔر یِوان، دوٚپُن، مےٚ چھُ للناوان للناوان قہر وۄتھان اَتھ۔ نہ راتھ تہٕ نہ کُنہِ دۄہ کُنہِ۔ أڑۍ رٔٹمٕتۍ کۄٹھیو، اَڑٮ۪ن کمر دود، اَڑٮ۪ن کوٹھۍ دود، اَڑٮ۪ن باقٕے خداے بچٲیِن کٕم کٕم دٲدۍ۔ اِنسان چھُنہٕ کُن سَزنٕے، اما یہِ کیٛاہ گوٚو؟ یہِ گٔے نافرمٲنی۔ یہِ فرموو رسول اللہ صلی اللہ علیہ وسلم ارشاد کہِ مستوٗرات کِتھ کٲٹھۍ گژھن بے دیٖن، سرکش گژھن یِم، کانٛہہ خوف روزِ نہٕ یِمن کِہیٖنۍ۔ بیٚیہِ فرمووُکھ اُمتس متعلق تہِ، حرام انہِ ؤٹِتھ انسان، حلال پیٚتنس، حرام پیٚتنس، انہِ جمع کٔرۍ کٔرۍ دُنیا بنہِ مقصد زندگی۔ یہِ آسہِ نہٕ خیالٕے کہِ یہِ چیٖز چھُ میانہِ خٲطرٕ حرام۔ رُشوت رٹن، ظُلم کرن، اپُز ونن، یِم سارے علامتہٕ فرمایکھ۔ یِم چھِ بالکل ایٖمانس خلاف، یِم سٲری چیٖز۔ مومنہٕ سٕنٛز زندگی گٔژھ آسٕنۍ مومنانہ زندگی۔ بیٚیہِ فرمووُکھ، ظُلم کِتھ کٲٹھۍ کرن أکِس بیٚیِس، ہمسایس کِتھ کٲٹھۍ ستاون، غریٖبس کِتھ کٲٹھۍ والن مسلہٕ، حُکام کِتھ کٲٹھۍ کرن ظُلم، یِم سٲری چیٖز فرمٲیِکھ۔ یِم آسہٕ پیشن گویی، مگر پیشن گویی ٲس نہٕ اَمہِ موٗجوٗب کینٛہہ کہِ پرٛٮ۪تھ کانٛہہ اُمتی ژھٕنہِ ووٹھ أتھۍ منٛز۔ پیشن گویی ٲس اَمہِ موٗجوٗب کہِ پرٛٮ۪تھ کانٛہہ اُمتی کرِ اَمہِ نِش بچنٕچ کوٗشِش۔ یِتھ کٲٹھۍ خۄدا رٔچھِن سہلاب وٲلۍ چھِ پیشن گویی کران، دَپان، ہے، روٗد پیوٚو زیادٕ، سہلاب کھسہِ۔ یِمن لُکن سہلاب کھسان چھُ، تِم چھِ کران بچنٕچ کوٗشِش۔ بٔنمِس پورس منٛز اگر تِمن آسہِ سامان، سُہ چھُ کھالان ہیٚرمِس پورس منٛز۔ أڑۍ چھِ ژلان تتہِ، تِم چھِ گژھان پتہٕ رشتہٕ دارن ہُنٛد، گژھان چھُ دوٗر۔ خۄدا رٔچھِن کُنہِ ساتہٕ چھِ بُنلِچ پیشن گویی کران۔ اللہ تعالیٰ دِیِن نجات۔ دَپان، کٔرِو سُہ، تَتہِ کیٛاہ بچایہِ پَنُن پان اِنسان؟ تَتہِ کَتہِ دَپہِ بہٕ کھسہٕ دوٚیمِس پورَس پٮ۪ٹھ بیٚہمہٕ؟ اَکہِ ؤری گٔے راتھ کیُتھ کرٛٮ۪کھ، تۄہہِ تہِ آسِوٕ یاد، بُنِل ہسا گژھِ۔ سٲرٕے کٔشیٖر ٲس راتَس آنٛگنَس منٛز بِہِتھ۔ کیٛاہ کَرن خۄداے سٕنٛدِس اَتھ؟ خۄدا تعالیٰ دِیِن نجات تَہَنٛزِ پٔکڑِ۔ گوٚو، پیشن گویی ٲسٕکھ اَمہِ موٗجوٗب کٔرمٕژ تاکہِ لُکھ بچن، پَنُن پان کَرن بچاونٕچ کوٗشِش۔ راتھٕے ٲس موبایلَس منٛز میسیج آمٕژ کہِ خۄداے بچٲیِن، ترٛیٚیِم لہر ہسا ہیٚژٕن یِنۍ اَمہِ کووِڈٕچ، اس لیے جمع غفیٖر مہ سا کٔرِو کِہیٖنۍ، ماسکہِ ہُنٛد استعمال کٔرِو۔ وُنہِ چھِ سۄ یِنَے، وُنہِ چھِ سۄ۔ دوٚپُکھ، ہے، کٔرِو سا احتیاط، کیٛاہ کٔرِو؟ یَپٲرۍ یَپٲرۍ وُنہِ بالکل چھُنہٕ اَمیُک کِہیٖنۍ۔ تَتہِ تہِ چھِ وُنہِ، بہٕ گوس اوترٕ أکِس مسجد منٛز نٮ۪ماز پَرنہِ، فجر نٮ۪ماز، تہٕ مےٚ وُچھ تَتہِ اَکھ اوس ییٚتٮ۪ن، اَکھ ہُتٮ۪ن، اَکھ ہُتٮ۪ن۔ سارنٕے ٲس ماسکَن واسکَن دِتھ، کیٛازِ؟ خبر اَسہِ ما رَٹہِ کووِڈ۔ چلو ٹھیٖک چھُ، احتیاط گوٚو ٹھیٖک۔ ییٚلہِ اِنسان ظٲہری بٮ۪مارِ نِش احتیاط کران، پَنُن پان بچاوان، پیشن گویی آیہِ مےٚ موٗجوٗب کرنہٕ۔ پیشن گویی ٲس کٔرمٕژ رسول اللہ صلی اللہ علیہ وسلم، تاکہِ میون اُمتی بچہِ شرابہٕ نِش، میون اُمتی بچہِ بُرٕ کامیو نِش، میٲنۍ اُمتی مستوٗرات، یہِ بچایہِ پنُن پان بُرٕ کامیو نِش۔ دُنیہٕچ کٲم کرن یِم سٲری ضروٗرت سمجھِتھ، کیازِ روٹی کپڑا اور مکان چھِ ضروٗرت، مگر یہِ سمجھن نہٕ پنُن مقصد یہِ زندگی کینٛہہ۔ ییٚتھۍ دُنیاہَس منٛز روٗزِتھ چھِ ٲخرتٕچ تیٲری کرٕنۍ۔ اگر آز ٲخرتٕچ تیٲری نہٕ کٔرٕن، پتہٕ کر کرِ؟ بُڈِتھ کریا؟ بہرحال فرمووُکھ، "اذا فسق فتیانکم"، ییٚلہِ تُہنٛدۍ نوجوان تِم گژھن فاسق و فاجر بنن تِم، "وطغی نساؤکم"، زنان مٔڈۍ گژھن بے دیٖن، سرکش بنن تِم، یہِ خۄش چھُکھ تہِ کرن۔ تُہۍ وٕچھتو مستوٗراتن نٔرۍ کتہِ چھِ یِمن؟ أسۍ گٔے مرد، اَسہِ چھِ ہَچن تام، ہَچو تہِ بۄن چھِ یِم قمیٖض أسۍ۔ نال چھُ بۄن یوٚتام ۂٹِس تام۔ یِمن چھِ سارنٕے نٔرۍ ہیٚرِ۔ ہے نہ حظ، آز چھُ کپرُے یُتھ یِوان، کپُر یی یُتھ، أسۍ ہٮ۪کو نہٕ پانہٕ کپُر سُوِتھ۔ یِمن چھَنہٕ نٮ۪ماز تہِ یِوان کِہیٖنۍ۔ اگر یِم گرِ کوٹھرِ منٛز تہِ نٮ۪ماز پرن، کینٛہہ یِیَکھ نہٕ نٮ۪ماز۔ کیٛازِ؟ ۂچِس تام گژھِ یہِ سورُے بنٛد آسُن۔ اگر ۂچہِ ہیوٚر اوس یِوان فراک، یہِ قمیٖض، نٮ۪ماز گٔے، مۄکلے نٮ۪مازٕے۔ کیٛاہ ضروٗرت چھِ فیشن کرٕنۍ؟ ٲخٕر أسۍ چھِ اُمتی محمد رسول اللہ صلی اللہ علیہ وسلم۔ اَسہِ چھَنہ پگاہ تِہنٛز شفاعتٕچ ضروٗرت؟ کِتھ کٲٹھۍ گژھِ اُمتی پتہٕ یِمن برونٛٹھ کنہِ؟ کمہِ بُتھِ گژھو أسۍ تِمن نِش؟ تِم فرماین، ژےٚ منٛدچھوتھس بہٕ دُنیاہس منٛز۔ لُکھ ٲسۍ ژلان پتہٕ دیٖنہٕ نِش۔ نتہٕ آسہِ ہا کائنات کیو ساروٕے لُکو کلمہٕ پوٚرمُت، اگر أسۍ آسہٕ ہاو صحیح پننِس دیٖنس پٮ۪ٹھ پکان۔ صحابہٕ صٲبن گوٚو تعجب، عرض کوٚرُکھ، "إن ذلك لکائن یا رسول اللہ صلی اللہ علیہ وسلم؟" کیٛاہ یہِ ہیٚکیٛاہ گٔژھِتھ؟ سون نوجوان ہیٚکیٛاہ فاسق و فاجر بٔنِتھ؟ یہِ بنیا نافرمان خۄداے سُنٛد تہٕ نبی سُنٛد؟ فرمووُکھ، "نعم وأشد منه"، بالکل امہِ کھۄتہٕ زیادٕ سخت گژھِ۔ تِمو کوٚر عرض، امہِ کھۄتہٕ زیادٕ سخت کیٛاہ گژھِ؟ تِمن ٲسۍ پنٕنۍ نوجوان پٮ۪وان یاد۔ ٲسۍ نا ہاوٕنۍ تہٕ باوٕنۍ نوجوان، تِم تہِ ٲسۍ نوجوانٕے۔ تِم کیٛاہ سٲری ٲسیا 70 وُہٕرۍ؟ 14 وُہٕرۍ ٲسۍ نا، 12 وُہٕرۍ ٲسۍ نا تِم؟ 17 وُہٕرۍ، 18 وُہٕرۍ، 20 وُہٕرۍ ٲسۍ نا تِم؟ اکھ صحابہٕ صٲب آو شکایت کرنہِ، پننِس نیٚچوِ سٕنٛز شکایت۔ شکایت کیٛاہ کٔرٕن؟ یا رسول اللہ صلی اللہ علیہ وسلم، عبداللہ سمجھٲوتون۔ کیٛاہ چھُ سمجھاوُن؟ أمِس کٔرۍتو نصیحت، مےٚ کریس نصیحت، یہِ چھُنہٕ مانان کِہیٖنۍ۔ میون موننٕے نہٕ۔ اوٚنُکھ ہے عبداللہ رضی اللہ تعالیٰ عنہ بُلٲیِتھ۔ فرموس عبداللہ، یہِ فرموس رسول پاک صلی اللہ علیہ وسلم، "ألم أخبر أنك تقوم الليل وتصوم النهار؟" فرموس، مےٚ نِش ووت شیٚچھ اطلاع، مےٚ آو وننہٕ، ژٕ چھُکھ راتس آسان نفل پران۔ کیٛاہ چھُکھ آسان؟ اور بیٚیہِ چھُکھ روزدر روزان لگاتار، نفل روزٕ چھُکھ تھاوان، ژھٹراونٕے چھُکھ نہٕ۔ عرض کوٚرُن، "نعم یا رسول اللہ۔" حضرت بالکل صحیح۔ فرموس، "لا تفعل"، یہِ مہٕ کر کینٛہہ، میون اجازت چھُے نہٕ، بلکہ قم و نم۔ فرموس، نِندٕر تہِ کر، تہجد تہِ پَر۔ بہٕ کرے نہٕ تہجدس پابندی، شۄنٛگ، تہجد تہِ پَر، مگر راتس مہٕ روز ہُشیار کِہیٖنۍ۔ صم و افطر، روزدر تہِ روز، مگر ژھٹراوان تہِ آس۔ فرموس، بس، پابندی چھے۔ رٮ۪تس منٛز روز ترٛٮ۪ن دۄہن روزدر۔ کٔژن؟ ترٛٮ۪ن دۄہن روزدر، بس، امہِ علاوٕ چھُنہٕ اجازت کینٛہہ۔ عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، ترٛےٚ دۄہ چھِم کم گژھان، اتھ ہُرٲوتم کینٛژھا۔ فرموس، نیر 10 دۄہن روٗزِ روزدر۔ عرض کوٚرُن بیٚیہِ، اتھ ہُرٲوتم کینٛژھا، واریاہ کم چھُم گژھان۔ فرموس، نیر صومِ داوود تھاو، اکہِ دۄہ روٗزِ روزدر، اکہِ دۄہ روٗزِ دُلۍ کھان۔ خواتین آسہٕ زیٖٹھۍ سجدٕ کران، سبحان اللہ۔ خاندار ٲسِکھ دپان، دپان ٲسِکھ، ژیرے گوٚو وۄنۍ، کۭژاہ نٮ۪ماز پرکھ، وَلہٕ پکھ۔ خاندار اوس آسان نٮ۪مازِ منٛز، خاندارِنۍ ٲس پٔتۍ کِنۍ نفل نیت کران تہٕ پران۔ عجیٖب ماحول اوس، تلاوتس منٛز ٲسۍ آسان، درود پاکس منٛز ٲسۍ آسان، ٲسۍ أتھۍ خۄدایس دیوانہٕ گٔمٕتۍ۔ یپٲرۍ کِنۍ ٲسِکھ مُشکلات تہِ، غُربتُک مُقابلہٕ اوس پٮ۪وان الگ کرُن، کُفارُن مُقابلہٕ اوس پٮ۪وان الگ کرُن۔ کٲفِر آیہِ اکہِ دۄہ حملس مدیٖنہ پاکس پٮ۪ٹھ۔ نبی کریم صلی اللہ علیہ وسلم فرمایا، یِمن چھُ دِفاع کرُن، وۄنۍ کیٛاہ بنہِ تیٚلہِ؟ پٔکِو سا، نیرو، بچاوو پنُن پان، دِفاع کرو یِمن۔ لۄکٕٹۍ کٔڑِکھ واپس، دوٚپُکھ، نیٖرِو تُہۍ واپس۔ تِم کٔڑِکھ واپس۔ اکھ جوان اوس، 14 وُہرٕے اوس، تٔمۍ دوٚپ، مےٚ تہِ کڑن واپس۔ سُہ بیوٗٹھ منٛزٕ باگ کھۄر ٹیٚنڈٮ۪ن پٮ۪ٹھ، ہووُن پنُن پان ذرا تھوٚد پہن آنچہِ زٕ ترٛےٚ۔ سُہ کوٚرُکھ سِلیکٹ، چلو ترٛٲیِن سُہ یوکُن۔ تُہُنٛد دوس آو یپٲرۍ کِنۍ، عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ گوٚو رافع ابن خدیج، یہِ نیوٗون تۄہہِ، بہٕ کیٛازِ ترٛووُس واپس، بہٕ کیٛازِ کوٚڑوس واپس؟ فرموس، رافع چانہِ کھۄتہٕ بوٚڑ، ژٕ چھُکھ لۄکُٹ۔ عرض کوٚرُن، مےٚ سۭتۍ کرنٲیِن کُشتی، دب کرنٲیِن مےٚ سۭتۍ، بہٕ پاوَن یہِ، بہٕ چھُس اَمہِ کھۄتہٕ زیادٕ طاقتور۔ فرمووُکھ، سا کرنٲیِکھ کُشتی۔ دب کرنووُکھ سمرہ ابن جندب تہٕ رافع ابن خدیج، سمرن پوو رافع۔ اللہ تعالیٰ گوٚو تِمن رٲضی، سلام ٲسنکھ دۄشوٕنی پٮ۪ٹھ، فرموس، نیر گژھ ژٕ تہِ۔ گُلمرگہِ اوس نہٕ گژھُن کینٛہہ، پہلگام اوس نہٕ گژھُن کینٛہہ۔ نہ ٲس کانٛہہ ڈاکٹری سیٖٹ، ؤلِو سا، یِم ہسا گٔے دۄشوَے سِلیکٹ۔ توٚت اوس گژھُن، تہِ ٲس نہٕ پتہ واپس یِنا کِنہٕ نہ یِن۔ نہ، کِتھ کٲٹھۍ ووٚن یِمو پنُن جان تہٕ پان رسول پاک صلی اللہ علیہ وسلم؟ أسۍ تہِ تِہنٛدی اُمتی چھِ۔ یِم خواتیٖن کۭژاہ درود آسہٕ پران دۄہس؟ کۭتیاہ نفلن پٮ۪ٹھ ٲسۍ نفل پران؟ پلو پوشاک کیٛاہ اوس تِمن؟ اکھ جوڑ، زٕ جوڑ۔ حضرت فاطمۃ الزہرا رضی اللہ تعالیٰ عنہا، سۄ ژادرِ پوٚٹ اکھ، بیٚیہِ معموٗلی کینٛہہ لباس، یُتھُے أتھۍ پٮ۪ٹھ گُزٲرٕکھ سٲرٕے زندگی۔ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا۔ دُنیا بنیو مقصد، ایمان وٲلِس گژھِ نہٕ آسُن دُنیاہُک طمع کِہیٖنۍ۔ دُنیہٕکۍ چیٖز گژھن آسٕنۍ، چھِ ضروٗرت، مگر طمع گژھٮ۪س نہٕ آسُن۔ کھٮ۪نُک تہِ گژھِ نہٕ طمع آسُن کِہیٖنۍ، یہِ تہِ چھِ ضروٗرت۔ فرمووُکھ، مومِن چھُ کھٮ۪وان أکِس أنٛدرَمَس، کٲفِر کھٮ۪وان سَتَن أنٛدرَمَن۔ آز چھُ ملال گژھان اَسہِ یِمنٕے ناٹہِ پھلٮ۪ن ہُنٛد۔ پَلوَن ہٕنٛدۍ ڈیر چھِ گٔمٕتۍ گَرَن منٛز، یَڈٕے چھَنہٕ یِوان۔ اَکھ خاتوٗن گُزرے، پَتہٕ گُزرے تٕہٕنٛدۍ سوٗنَے سوٗٹ، 60 سوٗٹ ٲسۍ سوٗنَے، کٔژ؟ سُوِتھ کۭتیٛاہ آسہِ ہَن، نیُن کیٛاہ سۭتۍ؟ یِم پونٛسہٕ اگر بچت آسہِ ہَن، عمرہ ہیٚکہِ ہے کٔرِتھ، قربان ہیٚکہِ ہے کٔرِتھ پرٛٮ۪تھ ؤریہِ۔ گرسٕے لاگہِ ہے، ژھٕنان أنۍ أنۍ گرس منٛز چھِ ڈیر گٔمٕتۍ جمع۔ پلون ہُنٛد محبت، بانن ہُنٛد محبت، بوٗٹن ہُنٛد محبت، خۄداے دِیِن نجات۔ اس لیے چھِ أسۍ اُمتی رسول اللہ صلی اللہ علیہ وسلم۔ اَسہِ گژھِ یقیٖن آسُن تِہنٛدِس فرمانس پٮ۪ٹھ، یہِ تِمو فرموو۔ بہرحال، یہِ چھُ اکھ پہلو الگ، اُمتس منٛز کیٛاہ کیٛاہ گژھِ۔ بیٛاکھ پہلو چھُ کہِ یتھ اُمتس منٛز روزِ اکھ طبقہٕ سُہ، تتھ منٛز آسن جوان تہِ، خواتین تہِ، بُڈٕ تہِ، تاجر تہِ، حکام تہِ، ملازمین تہِ، یِم سٲری آسن، یِم سٮ۪ٹھاہ تیٲری کرن آخرتٕچ۔ یِم نمازِ ہٕنٛدۍ پابند آسن، یِم با حیا آسن، یِم نوجوان سٮ۪ٹھاہ نیک تہٕ صالح آسن۔ تِمن نوجوانن متعلق فرموو رسول اللہ صلی اللہ علیہ وسلم، یِم آسن عرشِ مجید کِس سایس تل۔ کتھ تل؟ یہِ چھِ روایت۔ وشاب نشأ فی عبادة اللہ، عرشِ مجید کِس سایس تل آسن یِم۔ یہِ فرموو ارشاد رسول پاک صلی اللہ علیہ وسلم۔ تِمن خواتینن متعلق آیہِ بشارت دِنہٕ۔ کۭژاہ خواتین چھِ؟ راتھٕے اوس مےٚ اکھ نوجوان ونان پننہِ خاندارِ ہٕنٛدۍ معمولات۔ وُنہِ اوس مےٚ پرچہِ، سُہ تھوٚو مےٚ ییٚمِس سۭتۍ، یَس اَتھِ، مےٚ دوٚپ، "ژٕ تہِ کر اتھ مطالعہ۔" جوان اکھ چھُ، پانٛژھ سپارٕ چھُ دۄہس پران۔ کٔژ؟ پانٛژھ سپارٕ چھُ دۄہس پران، یہِ چھُ ٲٹھ وقت پران۔ تہجد تہِ چھُ پران، اشراق تہِ چھُ پران، چاشت تہِ چھُ پران۔ ییٚمِس سۭتۍ دوٚپ مےٚ أمِس نوجوانس خط، مےٚ دوٚپ، "ژٕ پَر یہِ خط۔" بیٚیہِ تہِ ووٚن تٔمۍ درود شریف کۭتیاہ چھُ پران، کیٛاہ چھُ پران۔ تِم تہِ چھِ یتھ زٔمیٖنس پٮ۪ٹھ روزان، تِمنٕے متعلق چھِ یہِ بشارت۔ انسانس چھُ کوٗشش کرُن، بہٕ تہِ گوٚژھُس تِمن سعادت مندن سۭتۍ آسُن، تِمن نیک بختن سۭتۍ آسُن۔ تِمن متعلق فرموو رسول اللہ صلی اللہ علیہ وسلم، "فطوبى للغرباء"، بشارت ؤنِو یِمن لوٗکن، خوشخبری ؤنِو یِمن لوٗکن۔ کینٛہہ کال برونٛٹھ کوٚر مےٚ فون أکۍ، دوٚپُن، مےٚ حظ چھُ وِرد ترٛیٚیِم کلمہٕ، یعنی ترٛیٚیِم کلمہٕ چھُس بہٕ کثرت سان پران، پرُن چھُ سہل، گٔنٛزراوُن چھُ مُشکِل۔ دوٚپُن، مےٚ حظ مۄکلوو 1 کرور تہٕ 20 لچھ پٔرِتھ۔ کوٗت؟ 1 کرور 20 لچھ۔ بیٚیہِ چھُس درود شریف پران، سُہ تہِ چھُم وِرد۔ دوٚپُن، 90 لچھ پٔرِم۔ یہِ ووٚن تٔمۍ فونس پٮ۪ٹھ۔ مےٚ دوٚپُس، مرحبا ٲسۍ نَے، وۄنۍ پٔرِو 10 لچھ بیٚیہِ، کرور گژھِ برابر۔ مےٚ دوٚپ، توتہِ ییٚمہِ سرزمیٖن منٛز تہِ آسہِ اکھ نفرا سُہ ییٚمۍ کرور درود شریف پوٚر۔ بہرحال، بیٚیہِ تہِ پرُژھ تٔمۍ کیٛاہ تام تہٕ جواب دیُتمَس تہٕ ژوٚٹ فون، مۄکلیو، تِمن گٔے کتھ مُکمل۔ دوٚیمہِ ترٛیٚیِمہِ دۄہہِ پیوٚو مےٚ یاد، مےٚ دوٚپ، ہاے افسوس کی بات، یہِ نفر وٕچھان بہٕ، یہِ چھُ کُس، یہِ چھُ کتیُک، کم از کم ملاقات کرو، بیٚیِس نے وننہٕ تہٕ کم از کم بہٕ وٕچھن یہِ کُس، مگر ژھانڈان کتہِ؟ وۄنۍ کتہِ چھُ مےٚ پتہ یہِ کُس فون نمبر اوس؟ ییٚلہِ 2 دۄہ 3 دۄہ گژھن، چھِ خبر کتہِ فون یِوان ٹوٚٹھس پٮ۪ٹھ۔ پتہٕ کوٚر مےٚ اکہِ دۄہ بیان أکِس جایہِ، مےٚ دوٚپُس، ہے، مےٚ چھُ سخ تمنا، تٔمِس نفرس تام اگر میٲنۍ یہِ آواز واتہِ کُنہِ طریٖقہٕ، مےٚ سۭتۍ گوٚژھ سُہ رٲبطہٕ کرُن۔ بہٕ وٕچھان یہِ نفر چھُ کُس۔ خۄدایَن بوٗز۔ بہٕ اوسُس مسجد منٛز أکِس جایہِ بیان کران شہرس منٛز، بیان مۄکلووُم کٔرِتھ۔ اکھ صاحبہ اکھ آو، تٔمۍ ووٚن مےٚ کنس تل، دوٚپُن، 1 کرور 20 لچھ وول گوس بٕے۔ مےٚ دوٚپ، مرحبا ٲسۍ نَے، بہٕ کرے نالہٕ موٚت۔ کوٚرمَس نالہٕ موٚت۔ دوٚپُن، 5 لچھ پٔرِم بیٚیہِ، 95 لچھن پٮ۪ٹھ ووتُس۔ کٔژَن؟ مےٚ دوٚپ، قیامتس منٛز دِمو نا، تیٚلہِ انسان ڈٮ۪کس ژنجہِ دی، دَپہِ، ہا خۄدایو، یِم تہِ یتھ زٔمیٖنس پٮ۪ٹھ ٲسۍ آسان، یِمن تہِ اہل عیال اوس، یِمن تہِ تیٖر گُپن ٲسۍ، یِمن تہِ دُکان اوس، یِمن تہِ باقٕے کامہِ آسہٕ، یِمن کِتھ کٲٹھۍ روٗد اللہ تعالیٰ یاد یوٗت؟ یِمن کِتھ کٲٹھۍ روٗد مٲدانِ محشر یاد؟ یِمن کِتھ کٲٹھۍ روٗد پُلِ صراط یاد؟ یِم سٲری چیٖز گژھن اَسہِ یاد آسٕنۍ۔ اگر قبرِ منٛز گوٚو انسان، سونٛچُن چھُنہ، دُنیہٕچ پرٛٮ۪تھ کانٛہہ کٲم کرو، یہِ گژھِ أتی سمجھُن، ٲخرتس منٛز چھِنہٕ یہِ مُجرٕے۔ مثلاً اکھ شخص چھُ، تٔمۍ رٔنۍ ستھ سِنۍ، کیٛاہ؟ أمِس کیٛاہ کھسہِ نامہ عملس منٛز؟ کانٛہہ کِسی یوت۔ دَپوس، چلو ٹھیٖک، نہ چھُے گۄناہ، نہ چھُے ثواب، نہ چھُے گۄناہ، نہ چھُے، پروردگارس کیٛاہ اَتھ سۭتۍ؟ کہِ لُکو چھا مکان بنٲومٕتۍ ژور پور کِنہٕ پانٛژھ پور؟ آز چھِ پانٛژھ پور مکان تہِ۔ بہٕ اوسُس اوترٕ پکان أکِس تام کتھ تام گامس منٛز، مےٚ دِژ نظرا، مےٚ باسیو مکان اکھ تھوٚدُے پہن، اتھ ما لگہِ زیادٕ وقت، یہِ ہٮ۪کو أچھو سۭتۍ یِتھ کٲٹھۍ گٔنٛزرٲیِتھ۔ پانٛژھ پور مکان چھُ، کٔژ؟ شاندار مکان چھُ پانٛژھ پور۔ پروردگارس کیٛاہ اَتھ سۭتۍ؟ نہ، تٔمِس کۄس دلچسپی چھِ؟ پروردگار چھُنہٕ سٲنۍ اعمال، کیٛاہ چھُ وٕچھان؟ سٲنۍ اعمال چھُ وٕچھان کہِ میون بندٕ کۭژاہ عملہٕ ہٮ۪تھ یی۔ تٔتی وَنٮ۪س پروردگار، کیٛاہ ہٮ۪تھ آکھ ژٕ مٲدانِ محشرس منٛز؟ ٲخری کلام بڑٕ گہرٲیی سان بوزُن۔ قبر چھِ آلو دِوان، کیٛاہ چھِ دِوان؟ نہ حظ، غٲبی نظام چھُ۔ تِکیٛازِ أمِس زیٖر زیٖر کران؟ ہاں؟ نہ، أمِس کیٛازِ کٔرٕس ژےٚ زیٖر؟ یہِ گوٚو نا زورٕ بیٖز۔ قبر چھِ آلو کران کیٛاہ؟ یا ابن آدم، انا بیت الوحدہ، انا بیت الوحشہ، فاحمل مونسا۔ اے بنی آدم، آز چھُکھ ژٕ دُنیاہَس منٛز، کَتھ منٛز؟ آز چھُ پبلک چھُ، اہل عیال چھُ، رشتہٕ دٲری چھِ، سبحان اللہ، یار دوس چھُ۔ اگر معموٗلی نزل کل دود کرٮ۪س تہٕ خبر کتہِ یِنس خبرِ۔ اے بنی آدم، اکہِ دۄہ چھُے ژےٚ یُن کوٚت؟ قبرِ منٛز۔ کوٚت چھُ یُن؟ ژٕ آسکھ کُنُے زوٚن۔ کیٛاہ؟ یہِ چھُے بیت الوحدہ، بیت الوحشہ۔ ییٚتہِ چھُے خوفناک گرٕ، تنہٲیی، فاحمل مونسا، غمخارن نِن سۭتۍ۔ کیٛاہ؟ وۄنۍ کُس نِوان سۭتۍ؟ ؤنِو کانٛہہ، دَپُس، غمخارن نہ یی زِ سۭتۍ، توتہِ آس نہٕ۔ نیٚچوِس دَپہِ، ژٕ ہا یی زِ مےٚ سۭتۍ۔ دَپٮ۪س، بَبا، ژےٚ کٔڑِتھ پَنٕنۍ دۄہ، مےٚ چھُ زِندَے گژھُن دَفَن، گوم کیٛاہ؟ خاندارنہِ دَپہِ، ژٕ گٔژھ مےٚ سۭتۍ دَفَن۔ دَپٮ۪س، نہ سا، مےٚ گوم کیٛاہ، بہٕ کیٛازِ گژھٕ دَفَن سۭتۍ؟ دوستو، سۭتۍ نہٕ کٕہٕنۍ۔ فاحمل مونسا وہو تلاوت القرآن۔ قبر چھَس پانے وَنان، ژےٚ چھےٚ قرآن پاکٕچ تلاوت، قرآن پاکٕچ۔ تلاوت۔ یہِ قبر ونان، یہِ راز کوٚر فاش رسول پاک صلی اللہ علیہ وسلم۔ امیُک معنی گوٚو کہِ بنی آدم، ژےٚ چھِ قبرِ، ژٕ کر تلاوت، تیٚلہِ وَچَکھ ژٕ۔ تلاوت روٚستُے کیٛاہ گژھِ تَتہِ؟ مختصر چھُ وٕنکیٚس وقت۔ یا ابن آدم، انا بیت ظلمہ، کیٛاہ؟ فاحمل سراجا۔ اے بنی آدم، ییٚتہِ چھِ انہِ گٔٹ، کیٛاہ چھِ؟ ییٚتہِ کیٛاہ چھِ؟ ییٚتہِ چھِ انہِ گٔٹٕے یوت۔ دُنیاہَس منٛز چھُ گاش، آفتاب چھُ، زوٗن چھِ، لایٹہٕ چھِ۔ ییٚلہِ یور واتَکھ انہِ گٔٹی یوت۔ خۄدایا، اما کیٛاہ کَرِ انہِ گٔٹہِ منٛز؟ قبرِ منٛز سیوٚدُے زِندٕ گژھان چھُ سُہ۔ انہِ گٔٹہِ تھوٚن گژھٮ۪س کیٛاہ، بَنٮ۪س کیٛاہ؟ فاحمل سراجا، ژونٛگ أنۍزِ سۭتۍ، گاش أنۍزِ سۭتۍ۔ وہو صلاۃ، وہو صلاۃ اللیل، سۄ چھےٚ رٲژ سٕنٛز نٮ۪ماز۔ کیٛاہ چھے؟ یہِ رٲژ سٕنٛز نٮ۪ماز، تہجد۔ چلو، تہجد نَے چھِ تہٕ فجر نٮ۪ماز پَر۔ والفجر، قسم چھُم صُبحٕچ نٮ۪ماز۔ یا ابن آدم، اے بنی، انا بیت الافاعی والعقارب فاحمل تریاقا۔ اے بنی آدم، دُنیاہَس منٛز چھُ کھوژان سرفن تہٕ گُنسن۔ یور ییٚلہِ قبرِ منٛز واتہِ، ییٚتہِ چھِ سرف تہٕ گُنسٕے یوت۔ اما پروردگارا، کیٛاہ کرِ انسان تتہِ تِمن سرفن تہٕ گُنسن منٛز؟ یہِ چھُ حق تہٕ پوٚز، مرنٕچ چھِ تٲڑ۔ فاحمل تریاقا، بچاونُک سامان أنۍزِ سۭتۍ، بچاونُک سامان أنۍزِ۔ وہو صدقہ و احراق دم، سُہ چھُ صدقہٕ خٲرات، بیٚیہِ چھُ خۄدایَس برونٛٹھ کنہِ وَدُن، خۄدایَس برونٛٹھ کنہِ دُنیاہَس منٛز۔ وَدِ نہٕ تیٚلہِ چارے چھُس نہٕ تَمہِ وَرٲے۔ اگر قبرِ منٛز کیٛاہ بَنٮ۪س، محشرَس منٛز کیٛاہ بَنٮ۪س؟ دوستو، یِم چیٖز فرمٲے رسول اللہ صلی اللہ علیہ وسلم۔ یا ابن آدم انا بیت التراب فاحمل الی فراشا۔ اے بنی آدم، دُنیاہَس منٛز گوٚژھ یہِ آسُن تَلہٕ قٲلیٖن سترن کینٛہہ نتہٕ کینٛہہ، پٔترِس پٮ۪ٹھ اوسُکھ نہٕ بیٚہوان کینٛہہ۔ یور چھُے واتُن، ییٚتہِ چھے میٚژٕے یوت۔ کیٛاہ چھے؟ اس لیے فرشُک انتظام کٔرۍزِ۔ وہو عمل صالح، وہو عمل صالح، یہِ تھٲیزِ یور۔ گوٚو معلوم سپدیو، انسانس چھِ اعمال صالح نِنۍ تور، تلاوت نِنۍ تور، صدقہٕ خٲرات نِنۍ تور۔ یہِ دُنیا چھُ مزرعۃ الآخرہ، آخرتُک کھاہ۔ یِتھ کٲٹھۍ انسان کھاہس منٛز محنت کران چھُ، پتہٕ چھُس واتان سورُے گرٕ، واتٮ۪س نہٕ۔ اہن حظ، ژوٗنٛٹھۍ والو تہٕ گرٕ واتہِ نہ یہِ۔ دانہِ چھِ آز لونان یپٲرۍ بٔنمِس علاقس منٛز، سُہ چھُ واتان سورُے گرٕ۔ یِتھَے کٲٹھۍ ییٚتہِ چھے محنت کَرٕنۍ، اَصٕل گرٕ چھُ چون کَتہِ؟ آخرتَس منٛز۔ سون گرٕ چھُ آخرتَس منٛز اَصٕل گرٕ، یہِ فرموو رسول اللہ صلی اللہ علیہ وسلم۔ مٔرِتھ چھِ زٕے گرٕ، یا چھُ خۄداے سُنٛد مہمان خان، نَتہٕ چھُ نعوذ باللہ من ذلک تُہُنٛد جیل خانہٕ۔ کُس چھُ تیار اَمہِ خٲطرٕ؟ سُہ گژھِ جیلَس منٛز۔ قرآن پاکن فرموو، وما اوتیتم من شیء فمتاع الحیاة الدنیا وزینتها۔ اے دُنیہٕکیو انسانو، یہِ کینٛژھا تۄہہِ پروردگارن عطا کوٚر، یہِ چھُ متاع دُنیا، کٔژَن تام دۄہن ہُنٛد سامان، وزینتها، رونق کیٛاہ؟ وما عند اللہ خیر وابقی افلا تعقلون۔ یہِ خۄدایَس نِش چھُ، سُہ چھُ بہتر ییٚمہِ دُنیا کھۄتہٕ بیٚیہِ ہمیشہِ روزن وول، دُنیا روزِ نہٕ کِہیٖنۍ۔ افلا تعقلون۔ اکھ مفسر چھُ اتھ لیکھان، تمہاری عقل کیا چرنے گئی؟ تمہاری عقل کیا؟ ژےٚ کوٚت سوٗزتھ پنٕنۍ عقل، سۄ گٔیا گاسہٕ کھیٚنہِ؟ افلا تعقلون۔ اے دُنیہٕکیو لوٗکو، سونٛچان کیٛازِ چھِو نہٕ؟ افمن وعدناه وعدا حسنا فهو لاقيه کما متعناه فی الحیاة الدنیا ثم یوم القیامة هم من المحضرین۔ اللہ تعالیٰ فرماوان کہِ سُہ شخص ییٚمۍ نیکی کرِ، کیٛاہ کرن؟ تٔمِس کوٚر اَسہِ وعدٕ جنتُک، افمن وعدناه وعدا حسنا فهو لاقيه، ضروٗر گژھِ جنتس۔ کیٛاہ؟ کما متعناه فی الحیاة الدنیا، کیٛاہ سُہ چھا تٔمِس شخصس ہیوٗ ییٚمِس دُنیاہَس منٛز اوس اَسہِ عٲش آرام دیُتمُت؟ اور ثم هو یوم القیامة من المحضرین، پتہٕ یی زنجیٖرن منٛز اننہٕ قیامتٕکۍ دۄہ۔ اتھ چھِ مفسرین کرام لیکھان، اکھ شخص چھُ خواب وٕچھان، کیٛاہ چھُ؟ خواب چھُ وٕچھان۔ خوابس منٛز بنووُکھ بادشاہ، تاج تھووُس کلس پٮ۪ٹھ، سبحان اللہ۔ وزیر چھُ ییٚمہِ اندٕ، یزید چھُ ییٚمہِ اندٕ، بٔڑ کُرسی چھِ أمِس، شاندار تخت، برونٛٹھ کنہِ چھُ أمِس، یہِ حظ یہِ نوکر چھِ، باقٕے چھِ، چاکر چھِ، بوٚڑ محل چھُ، عجیب غریب چھُ خواب وٕچھان، سبحان اللہ۔ یہِ گوٚو ہُشار، أمۍ وٕچھ برونٛٹھ کنہِ پُلیٖس، فوج، ہتھ کڑِ ہٮ۪تھ، لگووُس ہتھ کڑ، دوٚپ، أمِس چھُ عمر قید، کیٛاہ چھُس؟ أمۍ ٲسۍ کینٛہہ جُرُم کٔرمٕتۍ تِم۔ بوٚرُکھ گاڑِ تہٕ نیوٗکھ۔ خۄدایا نجات۔ مےٚ ؤنۍ تو، یہِ بادشاہ کَتہِ روٗز وۄنۍ؟ برابر چھِ یِتھَے کٲٹھۍ، اَکھ اِنسان چھُ عٲشَس منٛز، آرامَس منٛز، اور أمِس درٛاو زُو، ملٲیِک آے تہٕ نیوٗکھ، یَس ہتھ کڑِ لگایہَس تہٕ نیوٗکھ، خۄدا دِیِن نجات۔ یُس قرآن پاکَس منٛز چھُ ہتھ کڑِ ترٛاوان، أمِس چھِ گنٛڈان زنجیٖرَن منٛز۔ أتی تَتہِ تٔمِس فِکرِ افسوس، یۄس مےٚ قۭمتی زندگی پروردگارَن دِژمٕژ ٲس، سۄ کَتھ منٛز گٔے خرٕچ؟ بہرحال، خلاصہٕ چھُ یہِ کہِ اللہ تعالیٰ ہن تہِ کٔر نصیحت، اے بنی آدم، ژٕ سوزوکھ مےٚ دُنیاہَس منٛز ٲخرتٕچ تیٲری خٲطرٕ۔ الدنیا خلقت لکم وانتم خلقتم للآخرہ، فرموو ارشاد رسول اللہ صلی اللہ علیہ وسلم۔ دُنیہٕکۍ ساز سامان چیٖز ٲسۍ چانے خٲطرٕ، مگر ژٕ اوسُکھ نہٕ دُنیا خٲطرٕ، ژٕ اوسُکھ ٲخرتٕچ تیٲری خٲطرٕ۔ افسوس، مگر ژےٚ کٔرٕتھ کوتٲہی۔ کٔژَن ؤرین گٔیَس کوتٲہی؟ الہاکم التکاثر حتی زرتم المقابر۔ الہاکم التکاثر۔ اے دُنیہٕکیو اِنسانو، تُہۍ ترٛٲیوٕ غفلتس منٛز مالٕکۍ لالچن، مالٕکۍ نیرنٕے چھُنہٕ اَمہِ لالچہِ منٛز کِہیٖنۍ۔ حتی زرتم المقابر، ییٖتِس کالس تُہنٛز لاشہِ قبرن منٛز واتہٕ۔ کتھ منٛز؟ اب قبرِ منٛز یی ہوش اِنسانس، پتہٕ کرِ کیٛاہ؟ تورٕ کھوٚتُے نہٕ آز تام، اَسہِ کَتہِ ترٛایَن تورٕ واپس؟ اس لیے چھِ عقل مندی تہٕ گاٹہٕ جار یی، اعمالن صالحن ہٕنٛز کرو پابندی، بالخصوص صبحٕچ نماز۔ کیٛاہ؟ والفجر، قسم چھُم صبحٕچ نمازِ ہُنٛد، والعصر، قسم چھُم دِگر نمازِ ہُنٛد۔ یِمن نمازن ہُنٛد قسم ہاوان چھُ پروردگار، تتھ منٛز کۭژاہ کوتٲہی چھِ گژھان۔ اس لیے فٲصلہٕ کیٛاہ وسان آسمان پٮ۪ٹھ؟ رحمت چھِ وسان اعمالِ صالحن پٮ۪ٹھ۔ کتھ پٮ۪ٹھ؟ بہٕ چھُس کران ماجن بیٚنٮ۪ن درخواست، مٲنٛزِ راتن منٛز مہٕ گٔژھِنۍ کِہیٖنۍ۔ گٔژھِنۍ ناراض کٔمِس چھُ گژھُن، مگر پنُن پان چھُنہٕ جہنم خٲطرٕ بناوُن کینٛہہ۔ اور خواتیٖنن متعلق چھِ الگ روایت۔ فرموو، یا معشر النساء تصدقن فإني أريتكن أكثر أهل النار۔ اے خواتیٖنو، صدقہٕ خیرات کٔرِو، کیازِ مےٚ وٕچھوٕ زیادٕ پہن تُہۍ دوزخس منٛز دزان۔ کتھ منٛز؟ یہِ چھِ روایت صاف بالکل۔ مستوراتو کوٚر عرض، بم یا رسول اللہ؟ تکثرن اللعن وتکفرن العشیرة۔ اکھ چھو زٮ۪و تۄہہِ خراب، زٮ۪و چھو، بیٚیہِ چھِو ناشُکری کران۔ عٲبت غٲبت، خدایا نجات۔ موبایل کٔرِو استعمال تیُتُے یوٗت ضروٗرت چھُ۔ اکھ اکھ کال چھِ آسان گٔمٕژ 20 20 مِنٹن، أڑِس أڑِس گنٹس چھُ چلان، بیٚیہِ چھُ نیٹ چلان، اتھ منٛز چھُ بوٗزۍ پرژھان اکھ کُنے۔ پکان چھِ خبر کتھ، اورٕچ غٲبت، ہورٕچ غٲبت، استغفر اللہ۔ برونٛٹھمِس وقتس منٛز ٲسۍ نہٕ ییٖتۍ گۄناہ گژھان کِہیٖنۍ، ییٖتۍ آز چھِ۔ چھِنہ کُنہِ جایہِ گٔیو کانٛہہ، پتہٕ کتہِ گژھِ ہا سمکھٕنۍ؟ ماس پۄپھ وٕہٕرۍ شیٚیہِ رٮ۪تۍ۔ آز چھِ فونس پٮ۪ٹھ فون، یورٕ نے کرو فون تہٕ اورٕ چھُ پٮ۪ٹھے فون یِوان۔ یِتھَے کٔنۍ چھُ نوجوانن درخواست کران، موبایل چلٲیِو مگر غلط استعمال گژھِ نہٕ گژھُن کینٛہہ۔ پننٮ۪ن أچھن تہِ چھِ رٲچھ کرٕنۍ، پننٮ۪ن کنن تہِ چھِ رٲچھ کرٕنۍ، پننہِ زیٚوِ تہِ چھِ رٲچھ کرٕنۍ۔ أسۍ چھِ ایمان وٲلۍ، اَسہِ چھُ ایمان اوٚنمُت اللہ تبارک تعالیٰ ہس، حضرت رسول اکرم صلی اللہ علیہ وسلم۔ اَسہِ چھُ ایمان اوٚنمُت مرنہٕ پتہٕ چھُ دوبارٕ زندٕ گژھُن۔ مٲدانِ محشر تہِ چھُ، پُلِ صراط تہِ چھُ، جنت تہٕ جہنم تہِ چھُ۔ سُہ چھُ عقل مند انسان گاٹُل یُس پنُن پان جنتہٕ خٲطرٕ تیار کرِ۔ کمہِ خٲطرٕ؟ سُہ انسان چھُنہٕ عقل مند تہٕ گاٹُل کینٛہہ یُس مٔرِتھ دوزخس گژھِ۔ اور یہِ چھُ قرآن پاکس منٛز۔ کتھ منٛز؟ قرآن پاکس منٛز چھُ، یِم دُنیاہس منٛز پننِس پانس ونان ٲسۍ، أسۍ چھِ عقل مند۔ کیٛاہ چھِ؟ تِم ونان أسۍ ٲسۍ نہٕ عقل مند کینٛہہ، أسۍ ٲسۍ نادان تہٕ بیوقوف۔ کیٛاہ فرمووُکھ؟ وقالوا لو كنا نسمع أو نعقل ما كنا في أصحاب السعير۔ تِم ونن کیٛاہ؟ کاش اگر أسۍ تہِ بوزہو دیٖنٕچ تہٕ ایٖمانٕچ کتھ، أو نعقل، اگر اسہِ تہِ عقل آسہِ ہے، ما كنا في أصحاب السعير، أسۍ آسہو نہٕ دوزخس منٛز دزان کینٛہہ۔ اللہ تعالیٰ فرمان، فاعترفوا بذنبهم، تِم کرن اقرار پننٮ۪ن جُرمن ہُنٛد۔ تِم ونن أسۍ ٲسۍ ڈانس کران، تِم ونن أسۍ ٲسۍ شراب چٮ۪وان، تِم ونن پننہِ جایہِ أسۍ ٲسۍ رُشوت رٹان۔ فاعترفوا بذنبهم، اقرار کرن وۄنۍ۔ فسحقا لأصحاب السعير، اللہ تعالیٰ فرمان، لعنت ٲسِن دوزخین، لعنت ٲسِن۔ سۄ کۄس عقل مندی چھِ، اللہ تعالیٰ بچٲیِن، لعنتہٕ چٮ۪ن کامٮ۪ن منٛز کرِ پنُن پان انسان گرفتار۔ یا یِتھَے کٔنۍ چھِ نوجوان حظ موبایلَس پٮ۪ٹھ گِنٛدان زار۔ بہٕ چھُس گژھان اورٕ یورٕ علاقَس منٛز، مےٚ چھِ وَنان تِم، دَپان، "حظ، ییٚتہِ چھِ زار زبردست گوٚمُت عام۔" مےٚ دوٚپ، "تُہۍ کِتھَے پٲٹھۍ زار کِتھ کٔنۍ گِنٛدان؟" دوٚپُن، "راتَس آسان گِنٛدان۔" دوٚپُن، "موبایلَس پٮ۪ٹھ زار گِنٛدان۔" چُنانچہ اَکھ جوان آو، اَتھ گوٚو واریاہ کال، تقریٖباً دوٚیِم ؤری چھُ یہِ۔ دوٚپُن، "مےٚ تہِ چھُ گوٚمُت زارَس عادت۔" مےٚ دوٚپ، "آسہِ گِنٛدان خبر 100 رۄپیَس ہا 50، مےٚ ما چھِ پَتہ یوٗت طوٗفان تہِ چھُ۔" دوٚپُن، "نہ حظ، أکسٕے رٲژ منٛز ہٲرۍ مےٚ 8 لَچھ رۄپیہِ۔" کٔژ؟ سُہ بٔڑِس مٲلۍ سُنٛد نیٚچوٗ، بٔڑِس حظ ییٚتہِ کَرور بٔدٕے رۄپیہِ چھُ۔ دوٚپُن، پوٗرٕ اگستس، یہِ تہِ ووٚنُن، دوٚپُن، "پوٗرٕ اگستس منٛز گِنٛد مےٚ زار، 20 لَچھ ہٲرِم۔" کٔژ؟ مےٚ دوٚپ، "گوٚبرا، ژٕ حظ زینکھ 20 لَچھ جنت۔" زینہِ ہا کِنہٕ نہٕ؟ نہ حظ، 20 غریٖبن گژھِ ہا نا مدد؟ ہاں، 20 مۄنٛڈن تہٕ مسکیٖنن گژھِ ہا نا مدد؟ ییٚتہِ ییٖژ غُربت چھِ کٔشیٖرِ منٛز، اَسہِ چھُ باسان سٲری زیرے بادشاہ۔ نہ، تہِ چھُنہٕ کینٛہہ۔ اگر مۄنٛڈن ہُنٛد، تِمن کتہِ بِچارِ، یِمن چھَنہٕ آمدنی کینٛہہ، یتیٖمن چھُنہٕ بِچارٮ۪ن پرٛژھانٕے۔ أتۍ اوس مےٚ نِش نفر اکھ آمُت، دوٚپُن، نہ حظ، تٔمِس مۄنٛڈِ ہیٚژ نہٕ پتہٕ کانٛہہ خبرٕے کٲنٛسہِ، تِمن یتیٖمن کوٚر نہٕ کٲنٛسہِ پتہٕ بوٗزۍ پرٛژھانا۔ اہن حظ، تَمہِ ساتہٕ چھِ أسۍ تِمن ونان، تقریٖر وقریٖر کران تِمن پٮ۪ٹھ، أسۍ دِمو جان دِمو، پان دِمو، وغیرہ دِمو، مگر پتہٕ چھِ سٲری گژھان کتھ؟ پانس پانس، پتہٕ کُس تِمن پرٛژھان؟ اس لیے یُس یہِ مال چھُ اللہ تعالیٰ ہن دیُتمُت، یہِ گوٚژھ نہٕ ضایع گژھُن کینٛہہ، یہِ گوٚژھ سانہِ خٲطرٕ جنتُک ذٔریعہٕ بنُن۔ اللہ تبارک تعالیٰ دِیِن ؤنِتھ بوٗزِتھ عمل۔